اسلام علیکم ٹاٹھیو بچو، اُمید چھِ زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ آز پَرو أسۍ ژوٗرمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ منٛز اَکھ سبق یَتھ ناو چھِ سۄنٛزَل۔ گوٚبرِو پَنٕنۍ کِتاب کٔڑِو تہٕ تھٲیِو پَنُن دھیان اَتھ کِتابہِ کُن، بہٕ پَرٕ تہٕ تُہۍ تھٲیِو دھیان میٛٲنِس پَرنَس کُن۔ أسۍ وٕچھو یہِ سۄنٛزَل کیٛاہ گٔے، یہِ لَگہِ اَسہِ پانَے پَتہ ییٚلہِ أسۍ پَرو۔ رٮ۪تہٕ کول اوس، ژوٗرمہِ جمٲژ ہٕنٛدۍ شُرۍ ٲسۍ کلاس روٗمَس منٛز سبق پَران۔ آسمانَس کھوٚت اَبُر، سۭتۍ لوگُن روٗد، دۄیو گٲنٛٹو پَتہٕ کوٚرُن دوٚر، آفتاب درٛاو نوٚن، آسمانَس پٮ۪ٹھ گٔے زیٖٹھ رنٛگہٕ دار کمان پٲدٕ، سٲری شُرۍ درٛاے خوٗبصوٗرت رنٛگہٕ دار کمان وٕچھنہِ۔ واپس یِتھ ووٚنُکھ ماسٹر جی یَس، اَسہِ چھُ آفتابُک گاش سفید بوزنہٕ یِوان، اما پوٚز، اَمہِ گاشُک یہِ سفید رنٛگ چھُ سَتھ رنٛگہٕ رَلنہٕ سۭتۍ بنان۔ ماسٹر جی یَن ہووُکھ اَکھ لۄکُٹ ترٛکوٗنجل شیٖشہٕ، دارِ کِنۍ اوس آفتابُک گاش اَژان، ترٛکوٗنجل شیٖشہٕ تھووُن گاشَس ٹھرِ، دوٚپُن یہِ گوٚو پرٛزم، أمۍ مٔنٛزۍ وٕچھنہٕ سۭتۍ چھِ گاشِکۍ سَتھ رنٛگہٕ بوزنہٕ یِوان۔ ساروِیو شُریو وٕچھ پرٛزمہٕ مٔنٛزۍ گاشِکۍ سَتھ رنٛگہٕ۔ ماسٹر جی یَن ووٚن، روٗد پٮ۪نہٕ پتہٕ چھِ فِضاہَس منٛز روٗدٕ قطرٕ موٗجوٗد روزان، آفتابچہِ گاشہِ زٕژ چھِ یِمو روٗدٕ پھیرو مٔنٛزۍ بۄن وَسان، روٗدٕ قطرٕ چھِ دِوان پرٛزمٕچ کٲم، زٕژ چھِ روٗدٕ پھیرو مٔنٛزۍ گُزرَن وِزِ سَتَن رنٛگَن منٛز تقسیٖم سَپدان، یِموَیو سَتو رنٛگو سۭتۍ چھِ فِضاہَس منٛز زیٖٹھ کمان بنان، أتھۍ چھِ وَنان سۄنٛزَل تہٕ رام رام بٔدرٕنۍ دوٗن تہِ۔ پَتھ کالہِ آسہٕ لۄکچہِ کورِ سۄنٛزَل وٕچھِتھ بٔڑۍ آلو دِوان، رام رام بٔدرٕنۍ دوٗنیے، رام رام بٔدرٕنۍ دوٗنیے، سٮ۪سہٕ میٛانہِ نِتَن اوٗریے، وٮ۪سہٕ میٛانہِ اَنتَن یوٗریے۔ تہٕ سۄنٛزلہِ ہٕنٛدۍ سَتھ رنٛگ چھِ وَنفشی، آسمٲنۍ رنٛگ، نیوٗل، سبز، لیوٚدُر، سنٛگتٔری، وۄزُل۔ تہٕ گوٚبرِو، یہِ اوس تُہُنٛد سبق سۄنٛزُل۔ تہٕ یُس تۄہہِ پَتہ لٔج یہِ سۄنٛزُل کیٛاہ گٔے، تہٕ اَتھ سۄنٛزُل یعنی رام رام دوٗن یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ تہِ، یا رام رام بٔدرٕنۍ دوٗن تہِ چھِس وَنان، تہٕ اَتھ چھِ سَتھ رنٛگ آسان۔ گۄڈنیُک رنٛگ چھِ، اَتھ چھِ وَنان أسۍ بُنفشی، آسمٲنۍ رنٛگ گوٚو دوٚیِم، نیوٗل گوٚو ترٛیٚیِم، سبٕز گوٚو ژوٗرِم، لیوٚدُر گوٚو پٲنٛژِم، سنٛگتٔری گوٚو شیٚیِم، وۄزُل گوٚو سٔتِم۔ یِمَے چھِ بُنیٲدی رنٛگ، تہٕ باقٕے رنٛگ چھِ پَتہٕ یِم رنٛگ رَلٲیِتھ یِوان بَناونہٕ۔ تہٕ وُمید چھِ تۄہہِ آسہِ سَمٕجھ آمُت، تہٕ بِہِو خۄدایَس حوالہٕ۔